مےٚ نہ مۄنج وۄنۍ رۄپیہِ مےٚ دوٚپ بہٕ أسۍ ہاوان ژٔٹِن بہار سانٮ۪ن پۄترن ہاوان ژٔٹِن بہار سانہِ تھُجہِ مٔلۍ ہاوان ژٔٹِن بہار اَسہِ کَر نارَس گُزار اَسہِ کَر یِمو ظٲلمو نِش آزاد اَسہِ کَر یِمو کٲفرو نِش آزاد دَس بہٕ دٔسی اور وٕنکٮ۪ن وقت بٔے بٔسی پیٖرِ کامِلا زیو بَلاے چٲنِس موجوٗب حظ دَپُن بہٕ یہِ گاش میٛانہِ دَردِلا